دوٚپُن، نہ حض، اگر بچہِ خۄدایی دِوان، نکاح کیٛازِ چھُ کران؟ یہ عصر حاضر میں ہو رہا ہے، آپ سنو میڈیا پہ، میں نہیں یہ مسائل اب چھیڑنا چاہتا ہوں۔ بیٛاکھ حض درٛاو، امامت چھُ کران۔ دوٚپُن، مےٚ دِیِو ثٲبت کٔرِتھ، گٮ۪ونٕچ سماعت کتٮ۪ن چھےٚ حرام؟ استغفر اللہ، اس کا میرے پاس پروف ہے۔ ایک امام نے کل کہا ہے، کم فہم امام، امام نوویَن چھُ یِہوٚے شرح کوٚرمُت۔ سُہ کم فہم انسان، امہِ گۄڈنِچ کیٹگری ہٕنٛز زٔمیٖن ہٕنٛز مثال چھےٚ تٔمِس انسان سٕنٛز مثال، ییٚمۍ علم پوٚر، قرآن روٚٹُن سیٖنس منٛز، امامت تہِ چھُ کران، مگر ربابس پٮ۪ٹھ چھُ سارنٕے ٹاس تہِ بوزان۔ یوٗتاہ چھُس جہل غٲلب، فہم چھُس یوٗتاہ ختم، شعور چھُس یوٗتاہ ختم۔ عام انسانن چھُ دپان، مےٚ دِیِو تُہۍ سازٕ سنتوٗرٕچ سماعت حرام ثٲبت کٔرِتھ۔ بہٕ حض چھُسے قاری، بہٕ حض چھُسے حافظ، مےٚ دِیِو امامت۔ ہاں، امہِ پتہٕ چھُ پننِس کمرس منٛز وٲتِتھ، ہاں، یہِ چھُ سگریٹ دام تہِ چٮ۪وان، یہِ چھُ کُنہِ ساتہٕ چرسہٕ دام تہِ چٮ۪وان، یہِ چھُ کُنہِ ساتہٕ گٮ۪وَن محفِل منٛز اَتھٕ تہِ وایان۔ بہٕ دِمو ثٲبت کٔرِتھ، واز خان، بہٕ دِمو ثٲبت کٔرِتھ، میں ثابت کر دوں گا۔ ایسے بے غیرت خطیبوں کو میں ثابت کر دوں گا کہاں پہ ہے، اور نام لے کر بتا سکتا ہوں میں۔ امامت تہِ چھُ کران، خطابت تہِ چھُ کران، سارن تہِ چھُ بوزان، رباب تہِ چھُ بوزان۔ أکۍ خبیثن کھاجاو ییٚتٮ۪ن، پتہٕ ییٚلہِ پھاٹیاو نا اَسہِ تٔتھۍ منٛز، پتہٕ گٔیاو دُنیا سورُے، کٔشیٖر گٔیے اَکی طرف پاگل۔ اللهم أعز الإسلام والمسلمين وذلل الظلم والظالمين. اللهم انصر المسلمين في كل مكان. اللهم انصر المسلمين في العالمين. اللهم إنا مريضا فاشفنا. اللهم يا حليم يا كريم اشفنا. اللهم يا شافي الأمراض. اللهم يا قاضي الحاجات. اللهم يا حلال المشكلات. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الحمد لله رب العالمين۔ تمام قسمٕکۍ تعریف، حمد و تعریف، حمد و ثنا، شکر و سپاس حضرت رب العالمینس، خالق ارض و سما، مالک ارض و خالق حقیقی، مالک حقیقی، لا شریک، لا زوال، لا مثال رب۔ ییٚمۍ ربن اَسہِ زندگی کٔر عطا، وُنہِ چھِ أسۍ لمحات لمحات گُزاران۔ اللہ تعالیٰ دِیِن سون اکھ اکھ لمحہ دیٖنس پٮ۪ٹھ، دِیِن اَسہِ پکنُک توفیق۔ درود و سلام ٲسِن حضرت رسول اکرمن صلی اللہ تعالیٰ علیہ وسلمن۔ یِہُنٛد ادب کرنہٕ ورٲے اَسہِ کانٛہہ چارے چھُنہٕ کامیابی ہُنٛد۔ یِہُنٛد احترام، عزت و توقیر کرنہٕ ورٲے سون کامیاب سپدُن چھُ ناممکن۔ یہِ چھُنہٕ ممکن أسۍ سپدو کامیاب توٚتام توحیٖد پتہٕ تہِ، توحیٖدس منٛز مکمل ڈگری حٲصِل کٔرِتھ، توحیٖد کِس اتھ پوترِس منٛز برابر اُترِتھ، توٚتام چھُ تمہِ پتہٕ تہِ اَسہِ ناممکن کامیاب سپدُن، یوٚتام نہٕ اَسہِ منٛز آسہِ ادب و احترام حضرت رسول اکرمن ہُنٛد صلی اللہ تعالیٰ علیہ وسلم ہُنٛد۔ سورہ حجرات تہِ گوٚو ٹھیٖکھٕے۔ سورہ بقرہ اندر تہِ چھُ اللہ تعالیٰ ایمان والنٕے خطاب کران، یا ایھا الذین آمنوا لا تقولوا راعنا۔ اے با ایمانو، با ایمان جنہوں نے اللہ کو پہچانا ہے، جو اللہ کو مانتے ہیں، یِم توحید چھِ مانان، کُنیر چھِ زانان، وحدانیت چھِ مانان، لا شریٖک رب زانان تہِ چھِ تہٕ مانان تہِ چھِ۔ امہِ پتہٕ تہِ چھُکھ اللہ تعالیٰ آلو کران، یا ایھا الذین آمنو، اے با ایمانو، لا تقولوا، مہ ٲسِو ونان لفظِ راعنا، بلکہ مطلب ظٲہِر کرنٕچ ضروٗرت پینہٕ وِزِ، وقولوا انظرنا۔ اگر تۄہہِ ضروٗرت آسہِ پٮ۪وان، اگر تۄہہِ ضروٗرت آسہِ پٮ۪وان، تُہۍ ٲسۍزیو نہٕ ونان راعنا، تُہۍ ٲسۍزیو ونان وقولوا انظرنا، وقولوا انظرنا واسمعوا۔ بیٚیہِ بوٗزِو، اے با ایمانو، وارٕ یہِ حُکم۔ وا یاد تھٲیِو۔ واسمعوا۔ یہِ بیان کرٕ، تہِ تھٲیزیو یاد۔ یہِ بیان کرنہٕ آو، تہِ بوٗزِو، تہِ یاد تہِ کٔرِو۔ سماعت تہِ کٔرۍزیو۔ زبٲنۍ سۭتۍ کٔرۍزیو یہِ ونان تہِ، بیٚیہِ تھٲیزیو یہِ اعتقاد۔ وللکافرین عذاب الیم۔ یِمن کٲفرن ہٕنٛدِ خٲطرٕ چھُ کُڑُر عذاب۔ مفسرین کرام شرح کران، شرارتی یہود، یہ اہل کتاب نہیں، یہ یہود ہے، یہود۔ ییٚتہِ چھُ وۄنۍ بیٛاکھ دڑا گوٚمُت آغاز، اسرائیلس خلاف مہ ؤنِو کینٛہہ۔ یعقوب کی طرف ان کو نسبت دیتے ہیں۔ ہوتے ہوئے نبی کے آج کا مسلمان، یہِ چھُ قرآن دپان، اگر اہل یہود تہِ مانہن یہِ کتھ، یِم تہِ سپدہن تۄہے سۭتۍ شٲمِل خیر الامم آسنس منٛز۔ یہ یہود ہے، وہ عیسائی نہیں، نصاریٰ ہے۔ عیسائی اس کو کہا جا سکتا ہے جو عیسیٰ کے مذہب اور لائے ہوئے کتاب کے مطابق اپنی زندگی گزار رہا ہو۔ تتھ تام یوٚتام غارِ حراہس منٛز وحی یِنَے ٲس۔ تٔمِس أکِس ہٮ۪کہٕ ہاو أسۍ ؤنِتھ عیسٲے۔ یِم گٔے موسوی یا اہل کتاب یا یہود ہے۔ شرارتی یہود۔ ییٚلہِ کُنہِ ساتہٕ مجلس منٛز ٲسۍ بیٚہوان در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کرن مفسرین کرام ییٚمہِ آیہِ کِس شرحس منٛز بیان۔ بیٚیہِ منافق مسلمان، اکھ شرارتی یہود، کیونکہ یہودن اوس پتہ آثار، افعال، علامات، وۄتھُن بِہُن، اخلاق، آداب، شکل، صورت، قد، یِم چیٖز وٕچھِتھ ٲسۍ برابر تِمن تِم چیٖز یِوان، یِم تِمو پننٮ۪ن یِمن عظیٖم کِتابن منٛز، یِم یِمن پٮ۪ٹھ نٲزِل کَرِمَژ آسہٕ رۄبن، یہِ تِمو پوٚرمُت اوس رسول اکرمن متعلق صلی اللہ علیہ وسلم۔ یہ آپ صرف پریکٹیکل کے لیے آتے تھے، لیکن یہ چال باز ہے۔ یہود اہل حنود، بدترین چال باز۔ یہودن ہٕنٛز چال چھِ بڑٕ سرٛنۍ آسان۔ یِم ٲسۍ برونٛٹھ کُن یِوان مجلس منٛز، مگر شرارتی یہود ٲسۍ یِم۔ تفسیر کھولو، سورہ بقرہ، آیت نمبر 104 کا تفسیر پڑھیے آپ۔ بیٚیہِ منافق مسلمان۔ زبٲنۍ سۭتۍ پوٚرُکھ کلمہ تہٕ ژاے مجلس اندر، ژاے محفل اندر۔ ییٚلہِ یِمن کُنہِ قٕسمٕچ ضروٗرت ٲس نا پٮ۪وان آلو کرنس رسول کریٖمن صلی اللہ علیہ وسلم، یِم ٲسۍ اتٮ۪ن تہِ، یِتھ پٲٹھۍ تُہۍ چھِو نا ونان، ییٚلہِ نہٕ کِہیٖنۍ چلہِ تیٚلہِ تہِ کرِ ژھایہِ لتہٕ مۄنڈ۔ کٲشِر پٲٹھۍ چھِنا مثال دِوان، ہتہٕ حض ییٚلہِ نہٕ کِہیٖنۍ چلہِ توتہِ ہیٚیہِ کھۄرٕ سۭتۍ ژُمُٹ ژِپن۔ یہودوں کی یہی مثال ہے، یہودوں کی یہی حالت ہے، ان کی حالت یہی ہے۔ یِمن اوس نہٕ برداشی گژھان ادبہٕ سان کرِ ہن آلو۔ منافق ٲسۍ نہٕ برداشی کران، ادبہٕ سان پُکارِ ہن حضرت رسول رحمتن صلی اللہ علیہ وسلم۔ تھوڑا ٲسۍ کھیٖنچ کر یہِ لفظ ونان۔ راعینا۔ کھیٖنچ کر ٲسۍ ونان۔ راعینا۔ امیُک معنی گوٚو نعوذ باللہ، اے ییٚمہِ قومہٕ کہِ پہلہِ۔ یہِ ٲسۍ یِم منافق آلو کران رسول رحمت صلی اللہ علیہ وسلم۔ یہِ اوسُکھ نہٕ برداشت گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حض اَسہِ نہ حض گوٚو نہٕ یہِ مسلہٕ وضع کینٛہہ، یا یہِ نہ حض توٚر نہٕ فِکرِ کینٛہہ۔ یِم ٲسۍ راعینا ونان یا راعینا۔ منع کوٚر حضرت رب العالمین، یا ایھا الذین آمنوا لا تقولوا راعینا۔ اے ایمان والیو، تُہۍ تھٲیزیو ادبُک پاسُن لحاظ، ادبہٕ سان ٲسۍزیو کتھ کران، ادبہٕ سان ٲسۍزیو آلو کران۔ یہِ راعینا لفظ ٲسۍزیو نہٕ کران تُہۍ استعمال۔ بلکہ ٲسۍزیو ونان، انظرنا۔ تَلہٕ حض اَسہِ کُن سپدِتو متوجہ یا رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حض اَسہِ کُن سپدِتو متوجہ، اَسہِ کُن کٔرتو نگاہ، اَسہِ کُن پھیٖرتو رویہِ پُرانوار۔ اَسہِ نہ حض آو یہِ مسلہٕ سمجھ، یہِ کٔرتو پارٕ پوٗرٕ وضاحت سان بیان۔ انظرنا، یعنی اَسہِ کُن سپدِتو متوجہ۔ اتھ منٛز چھنہٕ طنزٕچ کانٛہہ گُنجٲیش، اتھ منٛز چھُ ادب۔ راعیناہس منٛز چھُنہٕ ادب، انظرناہس اندر کوٚر ادبُک نسخہٕ ربِ کائناتن نٲزِل۔ پننٮ۪ن یِمن مخلصیٖنن ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم، یِمن مخلصیٖنن، مومنیٖنن، یِمن با ایمانن کٔرِو بیان، وقولوا انظرنا کٔرِتھ، انظرنا کٔرِتھ ٲسۍزیو آلو دِوان۔ مجلس منٛز بیہنہٕ پتہٕ تہِ اوس نہٕ یِمن یہوٗدٮ۪ن سُہ شعوٗر یِوان، کیازِ یِمن ٲس آسان وَسہِ منٛز دیٖنِ حقٕچ نفرت۔ یِمن ٲس وَسہِ منٛز دیٖنِ حقٕچ نفرت۔ یِمن اوس خوٗنس منٛز قرآن و سنتٕچ نفرت۔ اگرچہ وقتی طور یِم یہوٗد اتھ واسطہٕ کرن، امہِ کِس شرحس اندر حضرت جبیر بن مطعم رضی اللہ تعالیٰ عنہ کرن بیان، قال رسول اللہ صلی اللہ علیہ وسلم، لی خمسۃ اسماء وانا محمد۔ فرمووُکھ، پانٛژھ ناو کٔرۍ پسند ربِ کائناتن حضرت رسول رحمتان صلی اللہ علیہ وسلم۔ راعینا ٲسۍزیو نہٕ ونان، ادب ٲسۍزیو کران، ادب ہیٚچھناوان حضرت رب العالمین با ایمانن۔ انا محمد، اشارٕ کوٚرُکھ پانس کُن، انا محمد صلی اللہ علیہ وسلم وانا احمد۔ بیٚیہِ چھُ احمد، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، وانا الماحی الذی یمحو اللہ بی بالکفر وانا حاشر۔ فرمووُکھ بیٚیہِ چھُ ماحی، وانا الماحی، وانا الماحی۔ ماحی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماحی معنی گوٚو مٹانے والا۔ ہاں، فرمووُکھ، الذی یمحو اللہ بالکفر۔ سانے ذریعہ کرِ کفرس جنازٕ ربِ کائنات، سانے ذریعہ کرِ جنازٕ کفرس حضرت رب العالمین، سانے ذریعہ مٹایہِ دنیاہس اندر کفر حضرت رحمان۔ ماحی چھُ محمد رسول اللہ، سانے ذریعہ مۄکلایہِ کائناتُک کفر، لات و منات و عزاہُک یہِ سورُے باطل سسٹم کرِ کلوز سانے ذریعہ حضرت رحمان۔ جل جلالہ، جل شانہ، جل مجدہ۔ دٔپِتھ گوٚو، خبر دادِ کتاب اللہ ز اوصاف رسول اللہ۔ خبر دادے کتاب اللہ ز اوصاف رسول اللہ۔ فدا گئی اولیاء اللہ، وُچھُکھ ییٚلہِ خویہِ آنحضرات۔ ہزارا خستہ دل نالم وسن سنی رن کھسن بالان۔ مولوی انورن کوٚرمُت یہِ سورُے اتھ سمندر کو ووٚن کوزے میں بند کیا ہے۔ ہزارا خستہ دل نالم وسن سنی رن کھسن بالن۔ ودن ہن ہن قدم ڈالن نظر چھکھ سویہِ آنحضرات۔ وُچھن عالم کتابن منٛز، وُچھن عالم کتابن منٛز رِوَن سوزی چھِ خوابن منٛز۔ اللہ تعالیٰ کٔرِن أمِس مرد مجاہدس درجات بلند۔ فراقن اضطرابن منٛز بحث تو جویہِ آنحضرات۔ تمنائے جگر میں چھُم بہٕ وُچھٕ ہا رویہِ آنحضرات۔ فرمووکھ، وأنا الماحي الذي يمحو الله بالكفر وأنا الحاشر۔ فرمووکھ، ماحی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، سانے ذریعہ کرِ اللہ تعالیٰ کفر دنیاہس اندر ختم۔ کفر مٹایہِ رب العالمین۔ یتن تہِ اسلام مٹاونہٕ خٲطرٕ کفر ایکٹیو گژھِ، رۄبِ کائنات کرنس کمزور۔ یتن تہِ اسلام مٹاونہٕ خٲطرٕ، قرآن و سنت مٹاونہٕ خٲطرٕ، صحیح منہج ختم کرنہٕ خٲطرٕ کفر کرِ کوشش اتھ مٹاونس، اللہ تعالیٰ تتھ کفرس کرن اللہ تعالیٰ نیست و نابود۔ وأنا الحاشر الذي يحشر الناس على قدمي۔ قدمی گوٚو نہٕ پایہِ مبارکن تل اتٮ۪ن ترجمہٕ کینٛہہ۔ نہ، نہ۔ اتٮ۪ن گوٚو على قدمي، یعنی سانہِ پتہٕ۔ حاشر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔپِتھ گوٚو تمامن کرِ اللہ تعالیٰ حشر اسہِ پتہٕ، تمامن کرِ اللہ تعالیٰ حشر اسہِ پتہٕ، سارنٕے کرِ اللہ تعالیٰ اسہِ پتہٕ بیدار، سارنٕے کرِ اللہ تعالیٰ محشرس منٛز اسہِ پتہٕ بیدار، سارنٕے کرِ جمع اسہِ پتہٕ حضرت رحمان۔ وأنا العاقب۔ فرمووکھ، میں عاقب ہوں، میں عاقب ہوں۔ محمد رسول اللہ کوٚر بیان صلی اللہ تعالیٰ علیہ وسلم، والعاقب الذي ليس بعده نبي۔ مرزاین تاون، مرزاین تاون، عقلہِ تاون، ایمانس ژھُنُکھ پننِس تاون، پننہِ زندگی تاون، پنٕنۍ زندگی ضایع، پنٕنۍ زندگی وٲران، جوٲنی وٲران، فہم وٲران، علم وٲران، سُہ ہُنر وٲران، مرزٲے برباد، مرزٕ قٲدیٲنۍ برباد۔ فرمووکھ، والعاقب الذي ليس بعده نبي۔ المستدرک للحاکمٕکۍ صحیح یِم الفاظ۔ فرمووکھ، عاقب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی الذي ليس بعده نبي، آخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ پتہٕ نہٕ وۄنۍ کانٛہہ پیغمبرا۔ نہ کانٛہہ ظلی، نہ کانٛہہ جلی، نہ کانٛہہ اشارتاً، نہ کانٛہہ کنایتاً۔ یُس اشارتاً کنایتاً کوشش کرِ نبوتُک دعویٰ کرنس، اگرچہ خٲبۍ مٔنٛزی تہِ پتہٕ کرِ اعلان، مرتد، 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 واصل نار، واصل نار، باہیلا ایرانی تہٕ واصل نار، مرزٕ قٲدیٲنۍ تہٕ برباد، شجاع تہٕ برباد، اسود عنسی تہٕ برباد۔ حالانکہ واریاہن 30 کذابون دجالونن ہُنٛد تذکرٕ کوٚر حضرت پیغمبر اکرم صلی اللہ تعالیٰ علیہ وسلم ہاو۔ بہرحال مضموٗن چھُ میون یہِ، ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، لو کنت متخذا خلیلا۔ اے ابن مسعود، میانٮ۪ن صحابن کر بیان، ولہٕ روز یِمن الفاظن گواہ۔ مےٚ کٔرٕے وحی خفی ربِ کائناتن، وانا کنت متخذا خلیلا۔ اگر بہٕ پنُن کانٛہہ خلیل بناوٕ دُنیاہس منٛز، خلیل سوائے حضرت رحمان، اگر بہٕ کانٛہہ بناوہن خلیل سوائے حضرت رحمان، لاتخذت ابا بکر خلیلا، تیٚلہِ بنایہِ ہے حضرت محمد عربی علیہ السلام حضرت ابا بکر صدیقس، کیازِ اوس نا صدیق اتھ لایق، خلیفہ اول، یارِ غار، ہجرتُک یار، غارُک یار، آخرتُک یار، دُنیہُک یار، تجارتُک یار، برادری عمرِ ہُنٛد یار، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ بنایہن بہٕ خلیل۔ کیازِ شوٗبہِ ہے ابو بکر صدیق؟ کیازِ انبیاہو پتہٕ بشر، بہترین بشر، افضل البشر، انبیاہو پتہٕ ساروی کھۄتہٕ افضل بشرو منٛز حضرت سیدنا ابا بکر صدیق، خلیفہ اول حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، تیٚلہِ بناوہن صدیقٕے خلیل، ولکنہ اخی و صاحبی، مگر صدیق ایک میرا بھائی ہے، دوسرا میرا صحابی ہے۔ صدیق چھُ میون بوے، اخی و صاحبی، اکھ چھُم بوے حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُم صحابی حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ وقد اتخذ اللہ صاحبکم خلیلا۔ اتٮ۪ن کوٚر صاحب پانس متعلق اشارٕ حضرت پیغمبر کریمو صلی اللہ علیہ وسلمو، کیازِ قرآنن تہِ کوٚر صاحبٕے ناو، صاحبٕے أکِس جایہِ استعمال۔ وقد اتخذ اللہ صاحبکم خلیلا۔ تُہُنٛد صاحب بنوو پروردگارن خلیل۔ خلیل بنووُن حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یا ایھا الذین آمنوا لا تقولوا راعنا۔ اے با ایمانو، ابو موسیٰ اشعری کرن بیان رضی اللہ تعالیٰ عنہ عن النبی قال صلی اللہ علیہ وسلم، ان مثل ما بعثنی اللہ به من الہدی والعلم کمثل غیث اصاب ارضا۔ ابو موسیٰ اشعری، جلیل القدر صحابی رضی اللہ تعالیٰ عنہ فرماوان، بیان کرن، بیان کوٚر حضرت پیغمبر اکرم صلی اللہ علیہ وسلم، مثال تمِچ، مثال میٲنۍ، بیٚیہِ تمِچ مثال یہِ مےٚ عطا کوٚر تُہنٛدِ خٲطرٕ، اُمت خٲطرٕ رب العالمینن، الہدی والعلم، اکھ گوٚو ہدایت، بیٚیہِ گوٚو علم۔ امِچ مثال، نبیو دِژ پنٕنۍ مثال صلی اللہ علیہ وسلم، ہدایتٕچ مثال، علمٕچ مثال۔ کمثل غیث اصاب ارضا۔ یِمن دۄن چیٖزن ہٕنٛز مثال چھےٚ تمہِ روٗدٕچ مثال، یُس آسمان کہِ طرفہٕ چھُ پٮ۪وان، اصاب ارضا، زٔمیٖنس پٮ۪ٹھ چھُ پٮ۪وان۔ بٲرِش چھِ برسان زٔمیٖنس پٮ۪ٹھ۔ فکانت منها طائفة طیبة قبلت الماء۔ روٗدہ پیوٚو زٔمیٖنس، روٗدہ پیوٚو زٔمیٖنس۔ اکھ حصہ اوس اتھ زٔمیٖنس منٛز سرسبز شاداب کوٚر رب العالمینن، بیاکھ حصہ اوس سخت، اتھ ژوٚل آب پیٚٹھی، روٗد پیوٚو آسمانہٕ، مگر یہِ ٲس سخت زٔمیٖن، روٗدٕ ہنا پیٚیس جل جل درٛاو تمہِ پیٚٹھۍ، یِتھ پٲٹھۍ أزکٮ۪ن تِلہٕ روڈن تہٕ میگڈم روڈن چھُ گژھان۔ أزیُک میگڈم روڈ، یہِ چھَنا زٔمیٖنٕے؟ فرمووُکھ بیٛاکھ حصہ، ییٚمۍ آب رُکو پانس منٛز۔ فأنبت الكلأ والعشب الكثير وكان منها أجادب، أمسكت الماء فنفع الله بها الناس۔ ترٛےٚ کیٹگری کڑِ اتھ حدیثس منٛز حضرت نبی رحمت صلی اللہ علیہ وسلم۔ سٲنۍ مثال چھےٚ تمہِ روٗدٕچ مثال یُس آسمانہٕ پٮ۪ٹھ چھُ پٮ۪وان تتھ زٔمیٖنس یتھ اللہ تعالیٰ باغ چھُ پھۄلراوان، گُل تہٕ گُلزار چھُ پھۄلراوان، سرسبز شاداب چھُ کران۔ بیٛاکھ زٔمیٖنُک ٹُکرا، روٗدا پیوس تہٕ پیٚٹھۍ ژوٚل، روٗدا پیوس، پیٚٹھۍ ژوٚل، 5 منٹ گٔے، بیٚیہِ گوٚو خۄشک، نہ زاس گاسَے، نہ چون یہِ آب۔ ترٛیٚیِم اصوٗل کوٚرُکھ بیان، ترٛیٚیِم اصوٗل کوٚرُکھ بیان، سخت زٔمیٖن، أمۍ روٚٹ آب اندر، مگر گاسہٕ دیُتُن نہٕ کینٛہہ۔ دۄیو چیٖزو سۭتۍ دی فٲیدٕ رب العالمین۔ ينفع الله بها الناس۔ اللہ تعالیٰ ہن دیُت امہِ روٗدٕ سۭتۍ فٲیدٕ لوٗکن، کیازِ امہِ روٗدٕ سۭتۍ زاو گاسہٕ، امہِ سۭتۍ زاے میوٕ جات، یِم آیہِ لُکن مال مویشی پالنس بکار۔ یا فشربوا بها وسقوا۔ سخت زٔمیٖن ہُنٛد آب روٚٹُکھ، اکھ چوکھ پانس، اکھ چوکھ پانس، بیٚیہِ چٲیِکھ باقٕے۔ ورعوا، بخاریس منٛز چھِ الفاظ، زرعوا، یا کوٚرُکھ امہِ سۭتۍ زِراعت تیار۔ پہاڑ پٮ۪ٹھ ووٚتھ آب، کنہِ پہاڑ پٮ۪ٹھ ووٚتھ آب، چٹیل میدان پٮ۪ٹھ ووٚتھ آب، یُتھُے اتھ کنہِ پٮ۪ٹھ آب پیوٚو، یہِ گوٚو ڈొلہٕ، بۄنہٕ کٔر زمیٖندارن توتہِ کھیتی یا رُچھُن پنُن مال مویش۔ منها أخرى إنما هي قيعان لا تمسك الماء۔ یُس یہِ چٹیل اوس، سخت میدان اوس، یُس یہِ کٔنۍ ٲس، اتھ زاو نہٕ گاسہٕ امہِ روٗدٕ سۭتۍ۔ یہ ہمارے دلوں کی مثال ہے۔ ترٛےٚ کیٹگری کڑِ لوٗکن رب العالمین۔ اکھ آو، دوٚپُن، "وَلہٕ حظ، تام چھُ نیٚبٕرۍ گرم، جمعہ چھُ چلان، نٮ۪مازِ اژو۔" یہِ گٔے اکھ کیٹگری۔ بیٛاکھ حظ آو، دوٚپُن، اجازت دیُتمُت قرآنن، "إذا نودي للصلاة من يوم الجمعة فاسعوا إلى ذكر الله۔" یہِ گٔے بیٛاکھ کیٹگری۔ ترٛیٚیِم کیٹگری گٔے، یہِ حظ چھے مےٚ ڈیوٹی، بہٕ چھُسے CID۔ نتہٕ اژٕ ہا نہٕ، بہٕ حظ چھُس CID، مولویَس رپورٹ لیکھان۔ یِم گٔے ترٛےٚ کیٹگری، ترٛٮ۪نوَے کیٹگری کڑِ قرآن حدیثن زٔمیٖنس تہِ الگ۔ اکھ کیٹگری گٔے، گۄڈٕنِچ کیٹگری کوٚر محدثین کرامو ییٚمہِ حدیث منٛز مستمد بیان۔ سۄ زٔمیٖن، سۄ زٔمیٖن ییٚمۍ آب رُکو، مگر گاسہٕ زاس نہٕ کینٛہہ۔ آب رُکووُن، گاسہٕ زاس نہٕ کینٛہہ۔ مگر وقت ووت، یہِ آب کوٚر أمۍ جمع پانس منٛز۔ نفرا اوس پکان، أمۍ چوٚو پانس تہٕ بیٚیہِ چووُن پنٕنۍ سوٲرۍ۔ گوٚو کُنہِ حدس تام میوٗل فٲیدٕ، کُنہِ حدس تام میوٗل فٲیدٕ۔ دٔپِتھ گوٚو سُہ شخص ییٚمہِ دیٖنُک علم یاد کوٚر، یُس مسجدِ ژاو، خطبہِ ہیٚرِ کھوٚت، علمِ دیٖن چھُ پران یا چھُن پوٚرمُت، مگر فہم و فراست دِژٕس نہٕ رب العالمین۔ دوٚپُن، نہ حظ، اگر بچہِ خۄدایی دِوان، نکاح کیازِ چھُ کران؟ یہ عصر حاضر میں ہو رہا ہے، یہ ہو رہا ہے۔ آپ سنو میڈیا پہ، میں نہیں یہ مسائل اب چھیڑنا چاہتا ہوں۔ بیٛاکھ اکھ درٛاو، امامت چھُ کران۔ دوٚپُن، مےٚ دِیِو ثٲبت کٔرِتھ، گٮ۪ونٕچ سماعت کتٮ۪ن چھےٚ حرام؟ استغفر اللہ، اس کا میرے پاس پروف ہے۔ ایک امام نے کل کہا ہے، کم فہم امام، امام نووین چھُ یِہوٚے شرح کوٚرمُت۔ سُہ کم فہم انسان، امہِ گۄڈٕنِچ کیٹگری ہٕنٛز زٔمیٖن ہٕنٛز مثال چھےٚ تٔمِس انسان سٕنٛز مثال، ییٚمۍ علم پوٚر، قرآن روٚٹُن سیٖنس منٛز، امامت تہِ چھُ کران، مگر ربابس پٮ۪ٹھ چھُ سارنۍ ٹاس تہِ بوزان۔ یوٗتاہ چھُس جہل غٲلب، فہم چھُس یوٗتاہ ختم، شعور چھُس یوٗتاہ ختم۔ عام انسانن چھُ دپان، مےٚ دِیِو تُہۍ سازٕ سنتوٗرٕچ سماعت حرام ثٲبت کٔرِتھ۔ جبکہ قرآنن ونیاو، یہِ چھُ یہِ آیت قرآنٕچ، سورہ لقمانٕچ، یا سورہ حج چھُ یہِ تلاوت کران تراویح اندر یا عام نمازن منٛز۔ ومن الناس من یشتری لہو الحدیث۔ اتھ پٮ۪ٹھ چھُ یہِ شام نماز پران، اتھ پٮ۪ٹھ چھُ یہِ خۄفتن پران، مگر پَیی چھَس نہٕ۔ مثل الذین کمثل الحمار یحمل اسفارا۔ أمِس گٔے یِہوٚے بٲش، أمِس گٔے یِہوٚے بٲش۔ یہِ گوٚو وُمرِ پران پران، مگر أمِس دیُت نہٕ أمۍ پرنن فٲیدٕ کینٛہہ۔ أمِس ییٚلہِ نہٕ فہمٕے آو، فہمہٕ کِس بُنیادس پٮ۪ٹھ، یہِ ترٛایاو فہمہٕ کِس بُنیادس پٮ۪ٹھ حضرت رسول اکرمو بحیثیت فخر سان، بحیثیت اُمتی۔ کیٛازِ؟ أسۍ چھِ وَنان فقہ، فقہ۔ حدیثٕے چھُ فقہ، حدیثٕے چھُ فقہ اصلی۔ اصلی فقہ چھُ حدیثٕے۔ کیٛازِ؟ صحابہ ٲسۍ فہمہٕ کِس بُنیادس پٮ۪ٹھ حدیث منٛز مسلہٕ مسائل مستنبط کران۔ مگر أمِس گۄڈٕنِکِس قٕسمہٕ کِس اِنسانس، ییٚمِس مثال دِژے پنٕنۍ رسول رحمتو صلی اللہ علیہ وسلم، فرمووُکھ، یُس اِنسان علمِ دین چھُ یاد کران، لیکن اتھ چھُنہٕ تیوٗتاہ فہمہٕ سان، باریک بینی سان چھُنہٕ امیُک مطالعہ کران۔ بہٕ ہسا قاری، بہٕ ہسا حافظ، مےٚ دِیِو امامت۔ ہاں، امہِ پتہٕ چھُ یہِ پننِس کمرس منٛز وٲتِتھ، ہاں، یہِ چھُ سگریٹ دام تہِ چٮ۪وان، یہِ چھُ کُنہِ ساتہٕ چرسہٕ دام تہِ چٮ۪وان، یہِ چھُ کُنہِ ساتہٕ گٮ۪وَن محفِل منٛز اَتھٕ تہِ وایان۔ بہٕ دِمو ثٲبِت کٔرِتھ، واز خان، بہٕ دِمو ثٲبِت کٔرِتھ، میں ثابت کر دوں گا ایسے بے غیرت خطیبوں کو، میں ثابت کر دوں گا کہاں پہ ہے، اور نام لے کر بتا سکتا ہوں میں۔ امامت تہِ چھِ کران، خطابت تہِ چھِ کران، سارن تہِ چھِ بوزان، رباب تہِ چھِ بوزان۔ أکۍ خبیثن کھاجاو ییٚتٮ۪ن، پتہٕ ییٚلہِ پھٹ پیٛاو نا اَسہِ تٔتھۍ منٛز، پتہٕ گٔیاو دُنیا سورُے، کٔشیٖر گٔیے اَکی طرف پاگل۔ ہاں، بیان کوٚر حضرت پیغمبر کریمو صلی اللہ علیہ وسلم، سٲنۍ مثال چھےٚ تَمہِ گایہِ سٕچ مثال، تَمہِ روٗدٕچ مثال۔ تَمہِ روٗدٕچ مثال کَتھ منٛز کَر؟ یہِ آسہِ فون کٲنٛسہِ روومُت، أتی تھٲیِو۔ تَمہِ روٗدٕچ، تَمہِ بارشہِ ہٕنٛز مثال، یۄس بارش پیٚیہِ زٔمیٖنَس، مگر اکھ ٹُکرا گوٚو سرسبز شاداب، بیٚکِس ٹُکرس گوٚو یہِ سرٛیٚہنا، بیٚکۍ ٹُکرن روٚٹ پانس اندر یہِ آب، مگر نہ زاس گاسہٕ تہٕ نہ گٔے بیدار۔ ترٛےٚ کیٹگری۔ گۄڈٕنیُک سُہ اِنسان، علم چھُن یاد کوٚرمُت، مگر فہم کِس بُنیادس پٮ۪ٹھ چھُنہٕ باریک بینی سان امیُک مطالعہ کران، مسلہٕ چھُنہٕ سمجھان، نہ، ہیٚسٕے چھُس نہٕ۔ ان مثل عیسیٰ کمثل آدم۔ عیسیٰ مٲلِس ورٲے، آدم مٲلِس تہٕ ماجہِ ورٲے۔ ہا، بے غیرت۔ کیٛاہ چھُکھ ونان، اگر بچہٕ اول خۄدایی سوزن، تیٚلہِ کیٛازِ چھُو نکاح کران؟ عرشہِ وول چھُنہٕ امہِ چیٖزُک محتاج۔ مگر بہٕ کرا پننہِ ہمشیرس متعلق برداشت؟ بہٕ کرا پننہِ بچی متعلق برداشت؟ بہٕ کرا پننہِ ماجہِ، پۄپھہِ، ماسہِ، پیٚچنہِ، مامنہِ، یِمن متعلق کریا کانٛہہ انسان برداشت؟ یہِ کوٚرُکھ سوالس جواب تٔمِس صحابیس، تٔمِس صحابیس رضی اللہ تعالیٰ عنہس، ییٚمۍ دوٚپ، "بہٕ حظ اَنَے ایمان یا رسول اللہ صلی اللہ علیہ وسلم، مگر أکسٕے چیٖزس دیٖتوم اجازت۔" فرموس، "کتھ سنا جگرا؟" دوٚپُن، "بدکٲری تھٲیتوم یَلہٕ، بدکٲری تھٲیتوم، بہٕ اَنہٕ ہا ایمان، بہٕ اَنہٕ ہا ایمان، مےٚ تھٲیِو بدکٲری یَلہٕ، مےٚ دِیِو بدکٲری اجازت۔" فرموس، "بے سا یارا۔" صحابہٕ گٔے خشمہٕ ۂتۍ، مانن کیٛاہ صحابہٕ؟ ہاں؟ مانن کیٛاہ تِم باغیور تہٕ زِندٕ ضمیٖر صحابہٕ؟ صحابن کوٚرُکھ اِشارٕ، فرموس، "بے سا یارا، مسجد نبویس منٛز، بے سا پتھر یارا۔" صحیح حدیث۔ فرموس، "وَن سا، اگر یِہوٚے کٲم ییٚمیُک ژٕ اجازت ژھانڈان، چانہِ ہمشیرس سۭتۍ گژھِ کانٛہہ کران؟" گٔنٛزروہس ہمشیر، موج، کوٗر، پیٚچِنۍ، پِتٕر بیٚنہِ، پۄپھ، پۄپھتٕر بیٚنہِ، مامٕنۍ، مامتٕر بیٚنہِ۔ فرموس، ژٕ کیٛاہ کرکھ؟ اَڑٮ۪ن ووٚنُن کلہٕ ژَٹ، بیٚکِس ووٚنُن زنٛگ پھٕٹرٕ، بیٚکِس ووٚنُن قتل کر۔ فرموس، یَس سۭتۍ ژےٚ اجازت دِموے، پتہٕ یَس سۭتۍ ژٕ یہِ کٲم کرکھ، سۄ تہِ آسہِ کٲنٛسہِ ہٕنٛز کوٗر آسہِ، بیٚنہِ آسہِ، موج آسہِ، پۄپھتٕر بیٚنہِ آسہِ، مامتٕر بیٚنہِ آسہِ، پِتٕر بیٚنہِ آسہِ، وہ آپ کے ساتھ کیا کرے گا؟ وہ آپ کے ساتھ کون سا معاملہ کرے گا؟ یہِ صحابی کران بیان، زندگی بھر آو نہٕ مےٚ زانٛہہ پتہٕ یُتھ خیال۔ ییٚتٮ۪ن دیُتہم ٹاس، ییٚتٮ۪ن دیُتہم ٹاس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرہم دعا۔ دٔپِتھ گوٚو، أمِس گوٚو فہم بیدار، أمِس گوٚو فہم بیدار۔ یہِ چھُ بہتریٖن کالٹیو منٛز۔ أمۍ روٗدن دیُت أمِس فٲیدٕ قرآن و سنتن تہٕ نبی سٕنٛدِ یِنن۔ مگر یُس از ایمان تہِ چھُ انان، مگر سوٗدس منٛز تہِ چھُ ملوث۔ ایمان تہِ چھُ انان، مگر سوٗد خور تہِ چھُ۔ ایمان تہِ چھُ انان، حلال تجارت چھُ کران، دُکاندٲری چھُ کران۔ حلال چھُنہ کماوان، کھیوٚن چھُنہٕ تولان۔ ویل للمطففین چھُنہٕ کینٛہہ۔ الذین اذا اکتالوا علی الناس یستوفون چھُنہٕ کینٛہہ۔ مگر نقدس چھُ کٕنان چیٖز 100س، وۄزمِس چھُ کٕنان 102 رۄپین۔ اسلام دپان، 2 رۄپیہِ رچن سوٗد، کیازِ وۄزُم کُنُتھ 2 رۄپیہِ علاوٕ۔ أمِس دیُت نہٕ أمۍ روٗدن فٲیدَے، أمِس دیُت نہٕ فٲیدَے نبی سٕنٛدِ یِنن، أمِس دیُت نہٕ فٲیدَے ہدایتن، أمِس دیُت نہٕ فٲیدَے علمن۔ فرموو، گۄڈٕنِچ کیٹگری ہُنٛد سُہ اِنسان، ییٚمۍ علمِ دیٖن یاد کوٚر، مگر فہمہٕ کِس بُنیادس پٮ۪ٹھ باریٖک بیٖنی سان کوٚرُن نہٕ اَمیُک مُطالعہ۔ دٔپِتھ گوٚو، مطلب کوٚڑُن نہٕ کینٛہہ، مطلب کوٚڑُن نہٕ اَمیُک۔ نہ، یہِ چھُ از تہِ ژھانٛڈان وسالت۔ مکٕکۍ ڈانگر تہِ ٲسۍ تَمہِ وقتٕکۍ تِم مُشرِک، تِم تہِ ٲسۍ وسالتٕے ژھانٛڈان۔ تِم ٲسۍ نہٕ پتلٮ۪ن دپان، یہِ چھُ خۄدا۔ تِم ٲسۍ نہٕ پتلٮ۪ن دپان، یہِ چھُ رزاق۔ تِم ٲسۍ نہٕ تِمن پرٛانٮ۪ن جدن ہٕنٛدِس تتھ صوٗرس تہٕ عکسس یا اصنامس، صنمس، تِم ٲسۍ نہٕ تس ونان، یہِ چھُ مالکِ کُل۔ نہ، نہ، تِم ٲسۍ دپان، یہِ چھُ اسہِ قریب کران اصلی مالکِ حقیقیس۔ باقٕے چھُ رِزق سوزان رب آسمانن، زمیٖنن، چرندن، پرندن، سون خالق مالک چھُ حضرت رب العالمین۔ یہِ اوس تمہِ وقتُک مُشرِک۔ وٕنکیٚنُک با ایمان چھُ ونان، خالقِ کُل کے نائبِ اکبر، کُن کے رنگ لہراتی وہ ہے۔ خالقِ کُل کے نائبِ اکبر، نعوذ باللہ۔ دوٚیِم اِنسان کوٚرُکھ بیان، دوٚیِم اِنسان کوٚرُکھ بیان، یہِ گٔیہِ سۄ چکنی صاف زٔمیٖن، ییٚتہِ نہٕ نہ گاسہٕ اُگیٛاو، نہ پانی تھمیٛاے۔ ادٕ روٗدا پیوس، سرٛیٚہا گوس بۄن کُن، سرٛیٚہا گوس بۄن کُن۔ فكذلك مثل من فقه في دين الله۔ ہۄ گۄڈٕنِچ مثال، دوٚیِم مثال، ترٛیٚیِم مثال، ییٚمۍ قرآن و سنت پنُن آیٖن تہٕ دستوٗر بنوو، دوٚپُن، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ یا دوٚپُن، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا أول المسلمين۔ بچہ دینے والا بھی رب، نہ دینے والا بھی، بیماری دینے والا بھی اللہ، نہ دینے والا بھی اللہ، تندرستی دِنہٕ وول تہِ خدا، فقیری دِنہٕ وول تہِ خدا، غنی بناون وول تہِ خدا، محتاجی تراون وول تہِ پروردگار، تنگی کرن وول تہِ پروردگار، فراخی دِنہٕ وول تہِ پروردگار، جوانی دِنہٕ وول تہِ پروردگار، بُڑھاپنس منٛز مبتلا کرن وول تہِ پروردگار، شکل و صورت مختلف، یہِ سورُے بناون وول حضرت رحمان۔ ییٚمۍ یہِ عقیدٕ تھوو، فذلك مثل من فقهه الله في دين الله۔ تٔمۍ سٕنٛز مثال، ییٚمۍ دیٖن سمجھ، ونفعه الله بما بعثني الله به فعلم وعلم۔ یہِ بٲرِش واتنایہِ کُنہِ کُنہِ زٔمیٖن ٹُکرس فٲیدٕ۔ یہِ بٲرِش واتنایہِ کُنہِ کُنہِ زٔمیٖن ٹُکرس فٲیدٕ۔ أمۍ بٲرِشہِ واتنوو نہٕ گرِ فٲیدٕ ابوٗ طالبس، تیٖژ محنت کٔرِتھ۔ أمۍ بٲرِشہِ واتنوو نہٕ دیٖدار کرنہٕ پتہٕ تہِ، مُلاقات کرنہٕ پتہٕ تہِ ابوٗ لہبس کٕہٕنۍ فٲیدٕ۔ دٔپِتھ گوٚو، چھِ کینٛژھن اَن پڑھن میچھر کلامس، اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر، اللہ اکبر۔ تھزر بخت چھُنہٕ ہُمِس حبشی غلامس، ابوٗ طالب پتھر، اللہ اکبر۔ یہِ چھُ إنك لا تهدي من أحببت ولكن الله يهدي من يشاء۔ اے میانہِ وفادار چچ باب، تل سا یہِ ژٕے کر آواز بلند، دوش مبارکن تانۍ واتہِ رسول اکرمن، محشر کہِ دۄہ دِمے ربس برونٛٹھ کنہِ گوٲہی۔ گوٲہی دِمے ربِ کائناتس برونٛٹھ کنہِ۔ دٔپِتھ گوٚو، ییٚتِکۍ سٲنۍ عالمِ دیٖنن کوٚر بیان۔ دوٚپُن، پٲرۍ پٲرۍ لٔگۍ زِ تس پیغمبرس، یسٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ مول پرٛزنن گوٚبرس تمہِ گٹہٕ کارے، صبر روزِ نہٕ صابرن، تِم تہِ کھٮ۪ن تراس۔ اتٮ۪ن چھِ یہِ ہن ژٕ مانان، یہِ حظ گوٚو سون پیٖر۔ پٮ۪ٹھٕ چھِ یہِ حظ ونان، یہِ گوٚو تصوفُک پیٖر، یہِ ٲسۍ نہٕ کران، تہمت گژھِ نہٕ لاگٕنۍ۔ یہِ حظ اوس وحدت الوجودُک قٲیِل، یِم چیٖز گژھن نہٕ ونٕنۍ۔ نہ، نہ، نہ۔ معنی سنو فہمہٕ کِس بُنیادس پٮ۪ٹھ، تیٚلہِ چھُ فٲیدٕ۔ مگر ہۄتہِ چھِ یہِ حظ ونان، اتٮ۪ن کیٛاہ حظ چھُنہٕ مےٚ وسان۔ مےٚ ووٚن اوترٕ صاف، دوٚپُن، اتٮ۪ن چھَس ژٔجمٕژ۔ نعوذ باللہ من غضب اللہ۔ مےٚ اوس شیخ نور الدین نورانی چھُکھا مانان؟ دوٚپُن، مانان حظ، ہتہٕ حظ چشمن ہُنٛد گاش، تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ چھُس بہٕ ختم تہِ کران۔ مےٚ دوٚپُس، یہِ کیٛاہ ونان یتھ جایہِ دف تہٕ رباب وزان، تتھ جایہِ شیطان گرزان آسی، یہِ تی آسن کران، یہِ نہ آسہِ پزان، توے صاحب بلایہِ سوزان آسی۔ تٔمۍ سٕنٛدِس دٔوۍ تٔمِس شوٹھ سٕنٛزِ زبٲنۍ دوٚپُن، اتٮ۪ن چھَس ژٔجمٕژ۔ اگر وۄنۍ وہٲبۍ ونہِ، اگر وۄنۍ اہل حدیث ونہِ، خدا مہ کٔڑِن یِتھۍ الفاظ سانہِ زبٲنۍ۔ فرمووُکھ، ومثل من لم يرفع بذلك رأسا۔ یہِ چیٖز مےٚ اللہ تعالیٰ ہن عطا کوٚر، تہِ ہٮ۪تھ آس بہٕ اُمتس کُن۔ ییٚمۍ یہِ سمجھ، ییٚمۍ یہِ زون، ییٚمۍ یہِ سمجھ، ییٚمۍ یہِ زون۔ من لم يقبل هدى الله۔ پانہٕ تہِ ہیٚچھُن، باقٕے تہِ ہیٚچھنٲیِتھ۔ پانہٕ تہِ ہیٚچھُن، باقٕے تہِ ہیٚچھنٲیِتھ۔ اگر پانہٕ تہِ اوس مشرک، باقین تہِ دِژٕن شرکٕچ دعوت، کوئی فائدہ اس بارش کا نہیں۔ یعنی رحمت والی بارش کا مراد ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون عقیدہ، کفر شرک کی نار دٔزمٕژ ٲس سٲرٕے کائنات۔ کفر شرک کی نار دٔزمٕژ ٲس سٲرٕے کائنات۔ رحمتُک ہٮ۪تھ آیہِ باران، رحمت للعالمین۔ بہترین چھُ سُہ قسم یُس ییٚمہِ آبہٕ سۭتۍ زِندٕ گوٚو، زِندٕ جاوید۔ دٔپِتھ گوٚو، بظٲہِر چھُس بُجر۔ ادٕ وۄنۍ یِہوٚے لفظ اگر تُہۍ سمجھ کینٛہہ پرواے چھُنہٕ۔ ظٲہری چھُس بُجر، ظٲہری چھُس بُجر۔ فرمووُکھ، مومنس چھُ آسان جسمس بُجر، روحس چھُنہٕ أمِس بُجر آسان۔ منافقس چھُ آسان روحس بُجر، جسمس چھُ آسان لۄکچار۔ مومنس چھُ آسان جسمس بُجر، روحس چھُ آسان لۄکچار۔ دٔپِتھ گوٚو جوان ہمت بزرگ، جوان ہمت بزرگ۔ بہترین قسم سۄ زٔمیٖن یتھ پٮ۪ٹھ آب پیوٚو، گاسہٕ تہِ زاو، تبرہ کاری تہِ گٔیہِ، مٮ۪وٕ باغات تہِ اُگیاے، لُکو تُل اتھ ہر قٕسمُک فٲیدٕ۔ یہِ مثال تٔمِس انسان سٕنٛز مثال، ییٚمہِ علمِ دیٖن یاد کوٚر، امیُک فٲیدٕ تہِ تُلُن، پانہٕ تہِ ہیٚچھُن، لوٗکن تہِ روٗد امیُک فٲیدٕ واتناوان۔ أتھۍ جماعتس منٛز کٔرِن شُمار، یتھ جماعتس رب العالمین، پوٗرٕ اُمتس کٔرِن أتھۍ جماعتس منٛز شُمار حضرت رب العالمین۔ اوے گوٚو امام مسلمن باب، دوٚپُن، شفقته علی امته، اما کِژھ شفقت ٲس اُمتس پٮ۪ٹھ حضرت پیغمبر کریمن صلی اللہ علیہ وسلم۔ ابو موسیٰ اشعری چھُ گواہ۔ ابو موسیٰ، دُشوے حدیث چھِ یِم مسلم سی کتاب الفضائلس اندر۔ ابو موسیٰ دپان، عن النبی صلی اللہ علیہ وسلم قال، ونُن چھُم نہٕ کینٛہہ۔ ان مثلی و مثل ما بعثنی اللہ عز وجل۔ فرمووُکھ، میٲنۍ مثال چھےٚ، میانہِ مبعوث سپدنٕچ مثال چھےٚ، میون کائناتس کُن یِنٕچ مثال چھےٚ، تٔمِس نفرٕ سٕنٛز ہِش مثال۔ کمثل رجل أتاه قومه فقال، تٔمِس نفرٕ سٕنٛز مثال یُس آو پننِس قومس کُن، فقال، یا پتہٕ ووٚننکھ، یا قوم إني رأيت لجيشا۔ حدیث چھُ بمعنیہ، وإني أنا نذير العريان۔ أسۍ کرو نہٕ یہِ لفظ نبیَن کُن منسوٗب صلی اللہ علیہ وسلم، کیازِ یُس محدث اتھ شرح چھُ کران، اتھ لفظس یُس محدث شرح چھُ کران، سُہ کرو أسۍ عام عربن متعلق استعمال۔ محدث دپان، ییٚلہِ کُنہِ قومس قبل النبی صلی اللہ علیہ وسلم، کُنہِ قومس یا عربن یی ہے کانٛہہ لشکر حملہٕ کرنہٕ خٲطرٕ، یُس شخص تِمن گۄڈٕ اوس وٕچھان، سُہ اوس پنٕنۍ قمیٖض نٮ۪بر کڑان، سُہ اوس پنٕنۍ قمیٖض نٮ۪بر کڑان۔ امہِ پتہٕ اوس یہِ قمیٖض یِتھ پٲٹھۍ لورِ پٮ۪ٹھ رٹان۔ امہِ پتہٕ اوس آلو کران، یا قوم إني رأيت لجيشا۔ اے مکس منٛز روزن والیو، مےٚ ہسا وٕچھ اکھ لشکر اکھ تیار، قدما قدما برونٛہہ کُن کٔڑِتھ تۄہہِ پٮ۪ٹھ حملہٕ کرنٕچ تیٲری کران۔ العریان۔ نبیو تہِ کوٚر بیان قومس، اے میانہِ قومہٕ، وإني أنا نذير العريان فالنجار۔ اے میانہِ یتھ مکس منٛز روزن والیو، کھُلہٕ کھۄژناون وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ہسا چھُس وٕچھان، اکھ سخت لشکر اکھ چھُ تیٲری کٔرِتھ، سُہ کرِ تۄہہِ پٮ۪ٹھ حملہٕ، سُہ کرِ تۄہہِ سارنٕے نیست و نابوٗد۔ ہاں، فأطاعه طائفة من قومه فأدغجوا فانطلقوا على مهلكتهم وكذبت طائفة منهم فأصبحوا۔ کیٛاہ مثال اکھ کٔرمٕژ نبیو بیان صلی اللہ علیہ وسلمو؟ فرمووُکھ، میٲنۍ مثال چھےٚ تٔمِس شخص سٕنٛز مثال، ییٚمۍ اکھ لشکر وُچھ پننِس قومس پٮ۪ٹھ حملہ آور سپدن وول، امہِ پتہٕ آو پنٕنۍ قمیٖض کٔڑِتھ، یہِ تُجِن لورِ پٮ۪ٹھ کھڑا، کیازِ یہِ گٔے خطرناک انفارمیشن۔ یہِ حالت ٲس آسان سخت خطرناک یِوان ماننہٕ، یعنی ریڈ الرٹ اوس امے ساتہٕ یِوان کرنہٕ، توے کوٚر العریان لفظ نبیو استعمال صلی اللہ علیہ وسلم۔ نتہٕ گوٚو نہٕ بچپنس منٛز تہِ تِہُنٛد جسمِ مبارک عریان۔ نہ، نہ، نہ۔ بچپنس منٛز تہِ گوٚو نہٕ۔ ییٚلہِ کعبۃ اللہس تعمیٖر اوس چلان، سٲری ٲسۍ پنُن پنُن پلو پھیٚکِس پٮ۪ٹھ رٹان، تہہ بند پنُن ٲسۍ سٲری کڑان، تُلان ٲسۍ کُنہِ یتھ پھیٚکِس پٮ۪ٹھ۔ نبی اکرم ٲسۍ لۄکچارس اندر، تِمو تہِ کوٚر پننٮ۪ن دوستن ہٕنٛدِس اصرارس پٮ۪ٹھ اراد۔ بے ہوشی ترٲو ربِ کائناتن، دوٚپُن، یہِ کرِ نہٕ عرشہِ وول برداشت یا رسول اللہ صلی اللہ علیہ وسلم۔ یتھ قومس تۄہہِ صُبحس ونُن چھُ، گٮ۪وُن چھُ حرام، ساز چھُ حرام، رباب چھُ حرام، شراب چھُ حرام، زار چھُ حرام، گٮ۪ونٕچ مجلس چھِ حرام، گٮ۪ونٕچ محفل چھِ حرام۔ یتھ قومس تۄہہِ یہِ ونُن چھُ، تِم گٔژھِم نہٕ پام دِنۍ، فلٲنۍ دۄہ اوس عریان ٲسِتھ کنہِ ساران۔ ربن ترٲو بے ہوشی۔ فأتاه طائفة من قومه فأدغجوا فأدلجوا۔ بیان کوٚرُکھ، ییٚمہِ اطلاع کٔر، مےٚ ہسا وُچھ پننیو أچھو اکھ دشمنن ہُنٛد فوج تیٲری کران تۄہہِ برباد کرنس، ییٚمہِ مون تہٕ درٛاو۔ اس لیے ژٔلِو جلدی۔ یُس جلدی ژوٚل، شام گژھنہٕ برونٛٹھ، سُہ گوٚو کامیاب۔ یُس شام تام أتی روٗد، تٔمِس پٮ۪ٹھ سپُد یہِ حملہ آور، یہِ فوج، تٔمِس پٮ۪ٹھ سپُد یہِ دُشمن مسلط، تٔمۍ کوٚر تٔمِس پٮ۪ٹھ حملہٕ۔ یعنی بعضوں نے جھٹلایا، بعضوں نے ایمان لایا۔ کینٛژھو اوٚن ایمان، کینٛژھو کوٚر انکار، کینٛژھو دوٚپ، عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى۔ اڑیو ووٚن عبس وتولی، اڑیو ووٚن تبت یدا ابی لہب و تب، ما اغنی عنہ مالہ وما کسب۔ ربن ووٚنُکھ سیصلی نارا ذات لہب وامرأتہ حمالۃ الحطب فی جیدہا حبل من مسد۔ اڑیو کوٚر انکار، تِم گٔے کامیاب، اڑیو کوٚر انکار، تِم گٔے نیست نابود۔ فذلک من اطاعنی واتبع ما جئت بہ، یِمو اتباع کٔر امہِ مثالہِ ہٕنٛز، یہِ بہٕ ہٮ۪تھ آس۔ اڑیو کٔر مثال، وکذب ما جئت بہ من الحق، اڑیو کوٚر انکار تتھ، یہِ ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر حقس اقرار، تِمو مون وعدہ قرآن۔ اڑیو کوٚر حقس اقرار، تِمو مون وعدہ قرآن۔ تِمن ووٚن ربن، ان الذین ینادونک من وراء الحجرات۔ تِم چھِ آز تہِ توٚت گٔژھِتھ تہِ یہِ اصوٗل اپناوان، ییٚتہِ روٗزِتھ تہِ یہِ اصوٗل اپناوان۔ یِم چھِ آز تہِ یہِ اصوٗل اپناوان، أسۍ گٔژھۍ نہٕ شُمار گژھٕنۍ، اکثرہم لا یعقلون، ولو انہم صبروا حتی تخرج الیہم لکان خیرا لہم۔ یہ ان کے لیے بہتر تھا اگر آپ خود باہر تشریف لے آتے یا رسول اللہ صلی اللہ علیہ وسلم۔ ہرگاہ تِم ذرا صبر تہٕ انتظار کرہن، یوٚتتھ تام تُہۍ پانے تِمن نِش نیرِہو، یہِ اوس تِہنٛدِ خٲطرٕ بہتر۔ واللہ غفور رحیم۔ وۄنۍ چھکھ اکٕے وتھ، یِم منٛگن معٲفی رب العالمینس۔ وۄنۍ چھکھ اکٕے وتھ، یِم گژھن دستبردار۔ وۄنۍ چھکھ اکٕے وتھ، یِم گژھن نٲدِم۔ وۄنۍ چھکھ اکٕے وتھ، یِم کٔرِن عاجزی تہٕ انکسٲری سان پننٮ۪ن غلطین، لغزشن تہٕ خطاہن ہُنٛد اعتراف۔ گۄڈٕ بہٕ، تمہِ پتہٕ تُہۍ۔ ربس منٛگو آز أسۍ تہِ معٲفی، رب کرِ اَسہِ معاف انشاءاللہ۔ فاعتبروا یا اولی الابصار۔